دوستانِ خۄداے سیریز ہٕنٛدِس یتھ پوسٹس منٛز چھُ اسہِ انتخاب کوٚرمُت حضرت شیخ داوود یعنی بتہٕ مٲلۍ صٲبُن۔ تِم ٲسۍ دیاروٕنۍ روزان، یُس تتھ وقتس منٛز اکھ پتھ کھورِ گام اوس، مگر اتھ پیوٚو پتہٕ بتہٕ مٲلۍ صٲبنِس ناوس پٮ۪ٹھ بتہٕ مالیُن ناو، تہٕ جٲہلو بنوو بتہٕ مالیُن بٹہٕ مالیُن۔ کتھ برونٛٹھ پکناونس سۭتۍ چھُم تۄہہِ یاد کرناوُن زِ براہ کرم کٔرِو پوسٹ لایک تہٕ شیئر۔ بتہٕ مٲلۍ صٲب ٲسۍ گۄڈٕ نُنہٕ باپار کران۔ تِم ٲسۍ جسمٲنی طور سٮ۪ٹھاہ مضبوٗط تہٕ پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ ٲسۍ کنہِ نوٗن ساران۔ پتہٕ گٔیکھ اچانک رۄبہٕ سٕنٛز وتھ سرنٕچ کل تہٕ بنے بہلہِ پایِکۍ ؤلی۔ تِمو کوٚر حضرت ہردی ریشی یعنی ریشۍ مٲلۍ صٲبُن اکھ خلیفہٕ خواجہ یوسف کاٹجوٗ پیٖر۔ اگرچہِ بتہٕ مٲلۍ صٲب ظٲہری طور ان پڑھ ٲسۍ، مگر تِمن اوس اللہ تعالیٰ ہن علمِ لدنی بخشمُت، ییٚمہِ کِنۍ تِم ولایت کٮ۪ن اعلیٰ منزلن تام وٲتۍ۔ ہسٹورین خواجہ اعظم دٮ۪دمٲری چھُ پننِس مُرشِد سُنٛد حوالہٕ دِتھ لیکھان زِ بتہٕ مٲلۍ صٲبُن خلیفہٕ نوٗرٕ بابایہِ پروانہٕ سُنٛد ونُن چھُ زِ بتہٕ مٲلۍ صٲب چھُنہٕ کشف و کراماتن منٛز سلطان العارفین حضرت شیخ حمزہس نِش ہرگز کمتر۔ چونکہ کٲنٛسہِ لیکھۍ نہٕ تِہنٛدۍ حالات، ییٚمہِ کِنۍ تِم پردس منٛز روٗدۍ۔ تِمن کیازِ پیوٚو بتہٕ مول ناو؟ تۄہہِ چھےٚ خبر زِ پرٛانٮ۪ن ایامن منٛز ٲس کٔشیٖرِ منٛز خاص کر گامن منٛز غُربت تہٕ بتہٕ کامن۔ تِمن وقتن منٛز ٲسۍ بتہٕ مٲلۍ صٲب پننِس دان زٔمیٖنس منٛز، یُس واریاہ وسیع و عریض رۄقبس پٮ۪ٹھ پھٔہلِتھ اوس، دانہِ وۄپداوان۔ تِم ٲسۍ پانہٕ جبہہ کشی کران تہٕ لُکن بتہٕ کھیاوان۔ یُس تپٲرۍ پکہِ ہے، تس ٲسۍ ونان، "بیٚہہ، بتہٕ کھٮ۪تھ گژھ۔" تہٕ ٲسِکھ بجہِ دیگہِ منٛز بتہٕ شیران۔ لُکن ٲسۍ گرٕ کیُتھ توٚمُل تہِ دِوان۔ اکھ رٮ۪وایت چھِ، اکھ سٲیِل آکھ توٚمُل منٛگنہِ، ییٚلہِ وُنہِ دان ڈلس ہیٖج ٲسۍ دِوان، تِمن اوس نہٕ دانہِ یا توٚمُل موٗجوٗد۔ تس ووٚنُکھ، "ژادر تھاو پتھر۔" تٔمۍ تھٲو ژادر پتھر۔ حضرتو بٔرٕکھ تتھ منٛز رب تہٕ گنٛڈ کٔرِتھ ووٚنہوس، "نہِ۔" تٔمۍ شخصن تُج ژادر نکھس پٮ۪ٹھ بے غرض پٲٹھۍ۔ رب روٗز ؤسۍ پٮ۪وان۔ گرٕ وٲتِتھ ترٲوٕن ژادر أکِتھ کُن تہٕ شوٚنٛگ۔ صُبحس ووٚتھ تہٕ تُجن ژادر، تتھ یۄسہٕ ہن رب لٲرِتھ ٲس روٗزمٕژ، تتھ اوس سۄن بنیومُت۔ ادٕ پشتوو تٔمۍ شخصن زِ ربہِ کیازِ روٗد سُہ پٮ۪نہٕ دِوان۔ بتہٕ بٲگراونہٕ کِنی ووٚن تِمن لُکو بتہٕ مول، یعنی بتہٕ بب۔ تِہُنٛد اسمِ شریف شیخ داوود چھُ کمٕے پہن لُکن ویوٚد۔ تِم چھِ 12 رجب 1070 ہجریس منٛز، یعنی 1670 عیسویس منٛز وٲصِل بحق سپدیمٕتۍ تہٕ آمٕتۍ گرٕ نِشی آسوٗدٕ کرنہٕ۔ اتھ چھِ از کل بٹہٕ مالیُن ونان۔ اتہِ چھےٚ تِہنٛدِس زیارتس سۭتۍ اکھ جامع مسجد تہِ موٗجوٗد۔ اپریل کِس رٮ۪تس منٛز چھُ تِہُنٛد عُرس واریاہن دۄہن بٹہٕ مالنہِ مناونہٕ یِوان، یتھ پٮ۪ٹھ فقط ویجیٹیرین کھٮ۪ن رننہٕ تہٕ کھٮ۪نہٕ یِوان چھُ۔ کانٛہہ تہِ گرٕ چھُنہٕ تِمن دۄہن نان ویج کھٮ۪ن رنان یا کھٮ۪وان۔